السلام علیکم بچو، تُہۍ چھِوا ٹھیٖک؟ اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک۔ بچو، اَسہِ پوٚر مۄکلو لل دٮ۪د۔ وۄنۍ چھِ اَسہِ لل دٮ۪دَس یہِ کوسچن کَرُن۔ تُہۍ وٕچھِو، بہٕ پَرو، تُہۍ وٕچھِو۔ خانَس منٛز درجہٕ جملہٕ أڑۍ رلٲوِتھ بیٚیہِ خانہٕ کٮ۪ن مُنٲسِب جملہٕ اَڑٮ۪ن سۭتۍ بنٲیِو پانٛژھ معنی دار جملہٕ۔ دَپان یَپٲرۍ کہِ یَتھ منٛز چھِ یِمو لیکھمٕتۍ جملہٕ، یِم أڑۍ، یِم چھِ نٮ۪صفَے أڑۍ جملہٕ، یِم چھِ رلاوٕنۍ یَتھ سۭتۍ۔ وٕچھِو سا گوٚبرٕ، یہِ گوٚو کالم الف، کالم بے۔ تُہۍ لیکھزیو یِتھَے کٔنۍ، ڈَبہٕ بَنٲوزیو نہٕ کینٛہہ، البتہ یِتھ کٔنۍ ترٛٲوزیو لاین، یورٕ لیکھزیو الف کالم، یورٕ لیکھزیو بے کالم۔ یہِ گۄڈٕنٮ۪تھٕے چھِ ییٚتہِ لیکھِتھ، لل دٮ۪د ٲس، للہٕ ترٛاگ چھُ، سِدٕ مول اوس، لل دٮ۪د ہُنٛد خاندار، تس پیوٚو وٲرِو۔ بیٚیہِ کالمس منٛز چھِ سرینگرٕ زامٕژ، لل دٮ۪د ہُنٛد وۄستاد، لل دٮ۪د ہُنٛد مول، اوس وول، پدمان پوٗر، سِمپورِ زامٕژ، سٮ۪ٹھاہ کرٛیوٗٹھ۔ وۄنۍ چھِ اَسہِ یِم چھِ اَسہِ صحیح جملہٕ بَناوٕنۍ۔ یہِ چھُ رَلاوُن یورٕ صحیح، یَتھ یُس اَسہِ اَصٕل جملہٕ بَنہِ۔ مِثال، یہِ وٕچھِو سا، مےٚ چھُ تھوٚمُت یہِ رَلٲوِتھ۔ لل دٮ۪د ٲس سِمپورِ زامٕژ۔ لل دٮ۪د ٲس سِمپورِ زامٕژ۔ للہٕ ترٛاگ چھُ پدمان پورِ۔ سِدٕ مول اوس للہِ دٮ۪دِ ہُنٛد وۄستاد۔ للہِ دٮ۪دِ ہُنٛد خاندار اوس وووُل۔ تس پیوٚو وٲرِو سٮ۪ٹھاہ کرٛیوٗٹھ۔ ییٚلہِ أسۍ أمۍ بَناوان چھِ یہِ، بَنان چھِ یہِ سیم جملہٕ۔ گوٚبرو، یِتھَے کٔنۍ لیکھزیو، یِتھَے کٔنۍ بَنٲوزیو یہِ کاپی پٮ۪ٹھ۔ یہِ چھِ کلاس سِکِستھُک۔